اکھ چھُ، طلاق کے بعد بچوں کی پرورش کا حق کس کو حاصل ہے؟ یعنی اللہ تعالیٰ بچٲیِن، اگرے کٲنٛسہِ خاتوٗنہِ تٔمِس لوٚگ طلاق، تٔمِس چھُ بچہِ، یہِ بچہِ چھا رٹُن ماجہِ کِنہٕ یہِ چھُ مٲلِس رٹُن؟ شرعاً کٔمِس چھُ حق؟ شرعاً چھُ ماجہِ آسان حق 7 ؤرین لڑکس خٲطرٕ، اور اگر کوٗر آسہِ تٔمِس 9 ؤرین۔ یِمن ؤرین ہیٚکہِ نہٕ مول کٕہٕنۍ تہِ جبر کٔرِتھ، مول ہیٚکہِ نہٕ یِمن ؤرین پننِس بچس پانس نِش نِتھ کینٛہہ، تِکیازِ یِمن ؤرین چھُ آسان ماجہِ ہُنٛد حق، لڑکس 7 ؤرین، کورِ 9 ؤرین۔ لیکن یِمن ؤرین ہُنٛد اخراجات سُہ چھُ مٲلِس دیُن۔ بیٛاکھ سوال چھُ یہِ کہِ تھان یُس آسان چھُ، تھانٕچ حقیٖقت کیٛاہ چھِ؟ اگر سا تھان کی حقیقت کیا ہے اور طلاق ہونے کے بعد کیا یہ واپس کرنا ضروری ہے؟ تھان چھُ آسان، ییٚمہِ ساتہٕ خانٛدر چھُ گژھان، ییٚمہِ ساتہٕ کُنہِ جایہِ چھُ گژھان رِشتہٕ طے، تَمہِ پتہٕ چھِ یِم اکھ أکِس ہدیہِ دِوان۔ یِم لڑکہٕ وٲلۍ یہِ نِوان چھِ، یِم سوٗٹ چھِ نِوان، سۄن چھِ نِوان، مہرٕ ورٲے، سُہ چھُ ہدیہِ آسان۔ ہدیہِ گوٚژھ دیُن اکھ أکِس، اَمہِ سۭتۍ چھُ محبت بڑان۔ لیکن ہدیہِ پتہٕ دِنہٕ پتہٕ واپس نیُن، یہِ چھُنہٕ، نہ چھُ یہِ شرعاً جٲیِز، نہ چھُ یہِ اخلاقاً جٲیِز۔ لہذا یُس یِم خانٛدرٕ برونٛٹھ اکھ أکِس دِوان چھِ، چاہے لڑکہٕ وٲلۍ چھِ دِوان یا لڑکی وٲلۍ چھِ دِوان، اگر اللہ تعالیٰ بچٲیِن نکاح پتہٕ طلاق گوٚو، وۄنۍ چھُنہٕ یہِ تھان آسان، یُس یہِ ہدیہِ چھُ آسان، یِمو ہدایا دِتمٕتۍ اکھ أکِس، یِم چھِنہٕ آسان واپس کرٕنۍ، یِم چھِنہٕ واپس آسان نِنۍ کینٛہہ، بلکہِ یِمو تِم رٔٹۍ، تِم چھِ تِہنٛدی آسان وۄنۍ، تِم چھِنہٕ واپس آسان کرٕنۍ کینٛہہ۔ نہ چھُ یہِ شرعاً، نہ چھُ یہِ اخلاقاً درست۔ لیکن مہر چھُ أمِس ضروٗری دیُن۔ اگر سُہ أمۍ ادا چھُ کوٚرمُت، تیٚلہِ چھُ ٹھیٖک، اگر وۄنۍ دِنَے چھُ، سُہ چھُس پوٗرٕ دیُن، لیکن ہُہ باقٕے نہٕ۔